لیکھ کینٛہہ تام، اوٚش گوٚوُم جٲری تہٕ مےٚ لیوٚکھ اکھ نعتیہ کلام، نبیَس لگہٕ ہا پٲری، أچھِس چھےٚ مےٚ دٲری ہے، فتوا چھَنہٕ مےٚ دِمہٕ ہا زٲری، أچھِس چھےٚ مےٚ۔ محمد پوٗرۍ بے علم بے شک، بے سامان کیٛاہ کرِ لولو، چانہِ دربارٕچ بٔڑ اُمیدوٲری، أچھِس چھےٚ مےٚ دٲری۔ السلام علیکم دوستو، خوش آمدید چھُو تُہۍ یَتھ بیٚیہِ أکِس نٔیِس ویٖڈیوَس سۭتۍ۔ باقین یِتھ کٔنۍ زَن کہِ باقین ویٖڈیوَن منٛز وٕچھان چھُو، بیٚیہِ أکِس نٔیِس مہمانَس سۭتۍ۔ أسۍ چھِ وٕنکیٚس موجوٗد محمد پورہ، یِتھ کٔنۍ زَن ضلع کُلگام چھُ یَتھ یِوان، محمد پورہ، غلام حسن میٖر المعروف خۄش باش محمد پورہ۔ تہٕ یِتھ کٔنۍ زَن تۄہہِ یہِ زِ کٔشیٖر چھِ اَکھ ریٚشوٲر، ییٚتہِ کہِ زَن ولی کاملیٖنَن ہُنٛد سایہِ تہٕ اَمہِ علاوٕ ولی کاملیٖن ییٚتہِ ؤتھمٕتۍ چھِ، یہِ کہِ کٔشیٖرِ وَننہٕ چھُ یِوان ریٚشوٲر تہِ تہٕ اَمہِ علاوٕ پِروٲر تہِ۔ تہٕ یِتھَے کٲٹھۍ چھِ أسۍ آز أکِس نٔیِس مہمانَس سۭتۍ، أکِس نٔیِس، یِمو زَن مطلب حقیٖقتٕچ اَکھ شٲعری تہِ چھِ کٔرمٕژ، تہٕ یِمَن نِش آیہِ أسۍ آز وٕنکیٚس یَتھ ویٖڈیوَس منٛز چھُو تُہۍ وٕچھان، اَسہِ سۭتۍ چھِ یِم وٕنکیٚس موجوٗد تہٕ یِہٕنٛز حالاتِ زندگی زانو، یِمو کِتھ کٔنۍ کوٚر پَنُن سفر سٹارٹ، زندگی ہُنٛد سفر سٹارٹ، تہٕ یِمنٕے سۭتۍ یِہٕنٛز کہانی بوزو أسۍ یِہٕنٛدے زبٲنۍ۔ تہٕ کٔرِو بسم اللہ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جناب، تُہۍ ؤنۍ تو حظ، ناو کیٛاہ چھُو تۄہہِ؟ ناو حظ میون غلام حسن میٖر ولدِ محمد سبحان میٖر المعروف خۄش باش محمد پورہ۔ تہٕ تُہۍ ؤنۍ تو اَسہِ، یۄس تۄہہِ مطلب پَنٕنۍ زندگی چھو لۄکچار پٮ۪ٹھ، یِتھ کٔنۍ زَن ہر کٲنٛسہِ اِنسانَس اَکھ لۄکچار پٮ۪ٹھ زندگی چھِ آسان، تۄہہِ کَتہِ پٮ۪ٹھ گوٚو سٹارٹ تہٕ کِتھ کٔنۍ لٔگوٕ تۄہہِ اَتھ حقیٖقت کِس، مطلب پنٛنِس پیٖرِ کٲملہِ سٕنٛدِس دامنَس تَل کِتھ کٔنۍ وٲتوٕ تۄہہِ؟ حالانکہِ چھُ یہِ آسان گۄڈَے اللہ تعالیٰ ہَن قٕسمَتَس تھوٚومُت، تہٕ البتہ کُم بہانہٕ، کُم ذٔریعہٕ، یہِ چھِ پوٚز کَتھ، کُم ذٔریعہٕ بَنے کہِ تۄہہِ وٲتِو پنٛنِس پیٖرِ کٲملہِ سٕنٛدِس دامنَس تَل؟ محترم المقام، بہٕ حظ اوسُس میٹرِکَس پَران گورنمنٹ ہاے سکوٗل کاترُسَس منٛز۔ مےٚ دیُت میٹرِک، چوٗنٛکہِ تِمَن دۄہَن اوس میٹرِک پاس کَرُن واریاہ مُشکِل باسان۔ تہٕ سون آو اَکھ رہبر اَکھ میٛٲنِس مامَس نِش، ییٚمِس ناو چھُ عبدالرحمان میٖر۔ تہٕ بہٕ نیوٗس پنٛنہِ والدہ صٲبَن تٔمۍ سٕے نِش، دوٚپنَس، یہِ حظ گوٚژھُم پاس گژھُن میٹرِکَس۔ تٔمۍ دیُت تٲویٖز شریٖف، تٔمۍ دیُت کینٛہہ تبرُک، تٔمۍ ؤنۍ کینٛہہ کلمات مےٚ پَرٕنۍ۔ اور بہٕ حظ، ییٚمہِ ساتہٕ رِزَلٹ درٛاو، بہٕ گوٚوُس اَصٕل پٲٹھۍ پاس۔ مےٚ بَڑیو چسکہٕ أمِس پنٛنِس پیٖر رہبر سُنٛد۔ اور یوٚتام مےٚ پَتہٕ گرٛیجویشَن تہِ کٔر، یہِ ہسا یہِ اسلام آباد کِس کالجَس منٛز، مےٚ کٔر گرٛیجویشَن کَمپٕلیٖٹ، توٚتام اوس مےٚ پیٖر رہبرَس مُکمل دامنَس تھپھ۔ اور تَمہِ پَتہٕ گرٛیجویشَن کَرنہٕ پَتہٕ تہِ روٚٹ مےٚ یہِ دامنہٕ أمۍ سُنٛد چِڑٕ۔ مےٚ دوٚپُس، وۄنۍ گوٚژھ مےٚ کینٛہہ روزگار بَنُن۔ پَتہٕ بَنے مےٚ ہارٹیکلچر ڈِپارٹمنٹَس منٛز، یَتھ زَن JKHPMC وَنان چھِ، مےٚ بَنے نوکری۔ اور پیٖر رہبر سُنٛد یہِ سِر سَنیو مےٚ تیوٗت، مےٚ کٔر 25 ؤرِیَن یہِ نوکری۔ اور 2009 منٛز ترٛٲو مےٚ یہِ والنٹریلی، 13 ؤری برونٛٹھ یہِ پَنٕنۍ سٔروِس۔ تہٕ اَمہِ علاوٕ، مطلب، یُس تُہۍ وَنان، آز چھُو تۄہہِ، مطلب، مُختٔلِف شعر، مطلب، یَتھ نہٕ کانٛہہ تعداد چھُ کہِ تۄہہِ چھُو یِم شعر لیکھمٕتۍ، کینٛہہ نعتیہ کلام تہِ، کانٛہہ منقبت یا أکِس کینٛہہ عرفان تہِ لیوٚکھمُت، ٹھیٖک چھا؟ تہٕ، مطلب، اَمیُک ابتدا کِتھ کٔنۍ گوٚو، یُس تۄہہِ گۄڈٕنیُک کلام چھُو درجہِ، مطلب، یَتھ منٛز کوٚرمُت، سُہ کِتھ کٔنۍ آووٕ تۄہہِ اَمہِ ساتہٕ؟ مطلب، تَمہِ ساتہٕ کیٛاہ حالت ٲس، ظٲہری طور کیٛاہ کنڈِشنٕز ٲس تَمہِ ساتہٕ؟ محترم المقام، سون حظ اوس یِوان 1985 منٛز آو اکھ ملنگ اکھ، ییٚمِس ناو اوس عبدالاحد ہِڈگوم، یعنی احد صٲبِ ہِڈگوم ٲسۍ تٔمِس وَنان۔ سُہ اوس فنا فی اللہ درویش۔ تٔمۍ حظ لوگ سون یُن تہٕ پیٖر رہبر سۭتۍ اوس مےٚ برونٛٹھٕے تال میل۔ بہٕ گوٚوُس پیٖر رہبرس، مےٚ دوٚپُس، ہتا درویشا اکھ چھُ سون یِوان۔ دوٚپُن، تٔمِس کٔرۍزِ احترام، تٔمِس کٔرۍزیو خدمت زبردست، یِنہٕ تٔمِس دَگ کٔرِو۔ چوٗنٛکہِ سٲنۍ ڈایناسٹی ٲس ییٖژ سلیٖم، تیٖژ شریٖف ٲس، أسۍ ٲسۍ یِمن پیٖرن فقیٖرن پتہٕ پٮ۪ٹھَے کران حظ بڑٕ قدر تہٕ عزت۔ اَسہِ روٚٹ سُہ یِتھَے کٔنۍ، دیُتُس کمرٕ اکھ پرٛٲنِس مکانس منٛز، بتہٕ وتہٕ چاے ٲسِس توٚتتھٕے ساران۔ پتہٕ ٲسۍ أسۍ تِمن دۄہن کینٛہہ خانٛدر تہِ، پتہٕ اوس یِوان تِمن خانٛدرٕ چٮ۪ن مجلسن منٛز سُہ۔ أسۍ ٲسۍ برونٛٹھٕے تِمن مہمانن ونان، اَسہِ سا چھُ یہِ خۄداے سُنٛد پوٚژھ، اگر أمِس کُنہِ ساتہٕ ژھیوٚنمُت آسہِ پلو کینٛہہ آسہِ، یِنہٕ تُہۍ أمِس کانٛہہ نفرت کٔرِو۔ تِم تہِ ٲسۍ تٔمِس عزت کران۔ تہٕ یِہوٚے فقیٖر روٗد 25 ؤرِین سانہِ۔ 1990 منٛز شبِ جمعہ اوس، ییٚلہِ یہِ وٲصلِ حق گوٚو۔ تہٕ أتھۍ راتس منٛز آو مےٚ کینٛہہ تام یَتھ وجد ہیوٗ، مےٚ دوٚپ، بہٕ ہسا ظُلُم کوٚر یزیٖدن حد کھۄتہٕ برٛونٛہہ یِمن معصوٗمن کیٛاہ چھُ قصوٗر؟ محمد محمد کران یِم گٔے، سیٚکہِ منٛز پیٚیہِ سٲرے۔ لیکھ کینٛہہ تام، اوٚش گوٚوُم جٲری، تہٕ مےٚ لیوٚکھ اکھ نعتیہ کلام گۄڈٕنیُکُے، حضرتِ نبیَس لگہٕ ہا پٲری، أچھِس چھےٚ مےٚ دٲری ہے، فتوا چھَنہٕ مےٚ دِمہٕ ہا زٲری، أچھِس چھےٚ مےٚ دٲری ہے۔ تہٕ یِہوٚے، اچھا، وجوٗد ترٛٲیِتھ سجوٗدس منٛز وٕچھ، وَتھ چھے تھزرٕچ پزر زان، موجوٗدس منٛز واگ وٕچھن ژۄپٲری، أچھِس چھے مےٚ دٲری ہے۔ ستھ دٔریاو ترٛاو، پتھ دٔریاو گژھ، غفلتُک پردٕ تُل وارٕ وٕچھتن، ظُلمات سر کر حیات ژۄپٲری، أچھِس چھم مےٚ دٲری ہے۔ لالہٕ کُٹھہِ ژوٗنٛگ زال مالہٕ جان ونٛدہس، مثلِ بُلبُل لاگ مستان، مدٕ وال پنُن پان بنی ادٕ یٲری، أچھِس چھے مےٚ دٲری ہے۔ دوٚگنیار ؤسۍ پیٚیہِ گژھِ مِلژٲری، أچھِس چھے مےٚ دٲری ہے۔ خۄش باش محمد پوٗرۍ بے علم بے شک، بے سامان کیٛاہ کرِ لولو، چانہِ دربارٕچ بٔڑ اُمیدوٲری، أچھِس چھم مےٚ دٲری ہے۔ بے شک۔ تہٕ ییٚلہِ تۄہہِ یہِ گۄڈٕنیُک کلام لیوٚکھوٕ، تہٕ اَمہِ پَتہٕ لیوٚکھوا تۄہہِ، مطلب، سۭتی یِم کلام لیکھٕنۍ سٹارٹ، کِنہٕ اَمہِ پَتہٕ کوٚروٕ تۄہہِ کینٛژَس ٹایمَس تھکھ یا اَمہِ علاوٕ کینٛہہ؟ نہ حظ، سٹارٹ گٔے اَتہِ پٮ۪ٹھ یِم کلام، یِم روٗدۍ وُنِس تام، 1990 پٮ۪ٹھ روٗدۍ یِم کنٹِنیوٗ وُنِس تام۔ وُنِس تام تقریٖباً، کنٹِنیوٗ۔ اہن حظ، اہن حظ۔ مطلب، ییٚلہِ تۄہہِ یہِ پانہٕ لیوٚکھوٕ، ایز اے رفلی کوٚروٕ تۄہہِ یہِ تَمہِ ساتہٕ پانہٕ، ٹھیٖک چھا؟ بہٕ اوسُس رفلی تہٕ اَمہِ پَتہٕ، مطلب، کِتھ کٔنۍ کوٚروٕ تۄہہِ یہِ ایز اے پرٛنٛٹ، کۭتۍ ٹایمہٕ بعد گوٚو یہِ پرٛنٛٹ تَتہِ پٮ۪ٹھ؟ مےٚ حظ کوٚر دۄن پانٛژَن ؤرِیَن لیوٚکھ مےٚ یِتھَے کٔنۍ یہِ، مےٚ حظ یہِ رفَس پٮ۪ٹھ۔ پَتہٕ چھُ اُستاد جِیا اَکھ پھرٛسل یاری پورُک، ییٚمِس مسعوٗد احمد، ماسٹر مسعوٗد احمد پھرٛسل چھِ وَنان۔ سُہ حظ چھُ بَڑٕ کٲتِب، سُہ آو سون، تٔمۍ ووٚن، دوٚپُن، بہٕ دِمہٕ یِمَن کِتٲبی شکل۔ تٔمۍ نیوٗ یہِ مواد سورُے، تٔمۍ بَنوو کِتٲبی شکل اَتھ۔ تقریٖباً چھِ یِم کلام وُنِس تام چھِ یِم 1500 کھۄتہٕ علاوٕ کلام۔ یَتھ منٛز عرفان تہِ چھُ، یَتھ منٛز نعتیہ تہِ چھُ، یَتھ منٛز منقبت تہِ چھِ، یَتھ منٛز مِلی جُلی قوالی تہِ چھِ۔ بے شک۔ اَمہِ علاوٕ، مطلب، یُس تُہۍ، مطلب، تُہۍ چھِو کانٛہہ وقت ڈِسایڈ صحیح کران کہِ ییٚمہِ ساتہٕ یِم کلام سٲری پرنہٕ چھِ یِوان؟ أسۍ حظ چھِ کران، أسۍ چھِ محفل بناوان یا کرو کٲنٛسہِ یارس دوستس سۭتۍ محفل، نتہٕ آسہِ دعوت کُنہِ جایہِ تتہِ کرو، بے شک۔ نتہٕ چھِ زیارت شریف ددرن، بے شک۔ نوٗر آباد، أسۍ چھِ تتہِ مندِنٕے کران محفلہِ، بے شک۔ تہٕ تور چھِ یِوان فنکار، یِم چھِ گٮ۪وان یِم سٲنۍ کلام۔ بے شک۔ نتہٕ چھِ أسۍ گرِ کران، أسۍ چھِ ژور شب چھِ رجسٹٲرڈ أسۍ پننہِ گرِ۔ بے شک۔ اکھ گوٚو میلادِ مصطفیٰ ہُک شب، بے شک۔ بیٛاکھ گوٚو 9 محرم الحرام، بیٛاکھ گوٚو معراجِ عالم، بیٛاکھ گوٚو پیٖر بابا سُنٛد 12 مئی۔ بے شک۔ آ، یِم ژور شب چھِ أسۍ گرِ کران پننِس مقامس۔ مطلب، یُس تۄہہِ، مطلب، یُس ؤنِو تۄہہِ، یُس اَسہِ سٲنۍ پَنٕنۍ یہِ زندگی، حالاتِ زندگی ظٲہری طور کیٛاہ، مطلب، اَمہِ علاوٕ اَتھ، مطلب، کلام لیکھنَس منٛز یا اَمہِ باقٕے چیٖز، مطلب، پننہِ طور کیٛاہ باسیو تۄہہِ، کیٛاہ کیٛاہ مُشکِلات پیٚیوٕ تۄہہِ اَتھ منٛز؟ اَتھ منٛز چھِ مُشکِلات ییٖتۍ یِوان، اول گژھِ نہٕ ڈِسٹٔرب گژھٕنۍ کِہیٖنۍ حظ۔ مثال، ییٚمہِ ساتہٕ أمِس باسیو، مےٚ لوٚگ کینٛہہ تام ییٚتہِ یِنہِ، أمِس پَزِ دروازَس چُٹھِکۍ، مثال، بہٕ چھُس کران دروازَس چُٹھِکۍ، مےٚ گٔژھ نہٕ تَمہِ ساتہٕ کانٛہہ کرٛٮ۪کھ تہِ کَرُن، مےٚ گٔژھ نہٕ ڈِسٹٔرب گژھٕنۍ کِہیٖنۍ۔ سو that اَتھ چھُ آسان تَمہِ ساتہٕ بٲطنَس سۭتۍ کَنیٚکشَن باضٲبطہٕ۔ تہٕ یہِ چھُ لیکھان، أمِس گژھِ نہٕ ڈِسٹٔرب گژھٕنۍ یَتھ کینٛہہ۔ مگر اَمِچ سپیٖڈ تہِ چھِ واریاہ آسان، اَتھ چھِ آسان واریاہ تیز سپیٖڈ۔ یہِ چھُ ہٮ۪کان مِنٹَس منٛز یا گھنٹَس منٛز ہیٚکہِ یہِ واریاہ کلام لیکھِتھ۔ اَتھ چھِ سپیٖڈ تہِ آسان تیز تَمہِ ساتہٕ۔ آ۔ تہٕ یِتھ کٔنۍ تۄہہِ زَن ووٚنوٕ پَنٕنۍ حالاتِ زندگی یا اَمہِ علاوٕ تہِ باقٕے چیٖز، کانٛہہ تہِ اِنفارمیشَن، تہٕ اَمہِ علاوٕ کیٛاہ چھُو تُہۍ یَژھان پنٛنٮ۪ن یِمَن دوستَن ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ، سانہِ ذٔریعہٕ، کیٛاہ چھُو تۄہہِ کانٛہہ میسیج واتناوٕنۍ لُکَن تامَتھ؟ آ، بہٕ چھُس وَنان پنٛنٮ۪ن یارَن، دوستَن، پنٛنٮ۪ن لۄکٹٮ۪ن نوجوان بَچَن یا جوان بَچَن، تُہۍ کٔرِو کٲم، وقت مہٕ ژھٕنِو تُہۍ ضایع کٔرِتھ کِہیٖنۍ، کیٛازِ ہر کٲنٛسہِ اِنسانَس چھُ مَرُن، کُلُّ نفسٍ ذائقة الموت۔ اللہ تعالیٰ ہَس چھُ جواب دیُن، کیٛاہ کوٚروٕ تۄہہِ ییٚتھٮ۪ن یَتھ زندگی منٛز، تَتھ یی تَتہِ باضٲبطہٕ حِساب ہٮ۪نہٕ۔ بہتریٖن چھُ یی کہِ اگر أسۍ تعریٖفِ نبی کَرو، مثال، احمدے مۄختار از مےٚ جلوٕ ہاوان آوے، نوٗر بوٚرُتھ پوٗرٕ خُمار جلوٕ ہاوان آوے، عرشہِ بٔریٖنُک تاجدار، لامکانُک شاہ سوار، کُلِس شیُن ہاے ہٮ۪تھ چھُم جلوٕ ہاوان آوے۔ اَمیُک مطلب گوٚو یی کہِ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ گژھِ اِنسان فِدا گژھُن۔ چوٗنٛکہِ کیٛازِ گژھِ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ زیادٕ پَہَم فِدا گژھُن؟ آ، خۄداے چھُ بِلکُل، خۄداے چھُ سُپر پاور، تَتھ ہٮ۪کو نہٕ اِنکار کٔرِتھ کینٛہہ۔ مگر خۄداے چھُ پانہٕ ملک ہٮ۪تھ دروٗد سوزان جنابِ محمد عربی صلی اللہ علیہ وسلمس۔ سُہ دَپان، مےٚ تہِ گوٚژھ ٹوٹھ نبی صلی اللہ علیہ وسلم رٲضۍ روزُن۔ مطلب چھُ یی، ییٚمہِ ساتہٕ اَکھ اِنسان مَران چھُ، أمِس چھِ قبرِ منٛز یِوان ترٛیٚیہِ سوال کرنہٕ۔ وَن سا ژٕ، دیٖن کُس چھُے؟ یہِ دَپٮ۪س دیٖنِ اسلام۔ وَن سا خۄدا کُس چھُے؟ یہِ دَپٮ۪س رۄب العالمیٖن۔ وَن دَپٮ۪س، یہِ کُس چھُے؟ یہِ وَدُہا روے کُس چھُ؟ اگر أمۍ ووٚن، ہذا محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ گوٚو بٔری أتھی۔ حدیٖث چھُ وَنان، جنتٕچ دٲر یی أتھی یَلہٕ ترٛاونہٕ، یہِ روزِ جنتَس منٛزٕے توٚتانٮ۪تھ، یوٚتانۍ تا قیام واتہِ۔ اگر أمِس یہِ جنتٕچ دٲر، یا اگر أمۍ ووٚن نہٕ ہذا محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ دوٚپ، ہاے ہاے، بہٕ زانہٕ ہن، مگر مٔشِتھ گوٚوُم۔ ییٚمِس یہِ جہنمٕچ دٲر کھولنہٕ اَمی ساتہٕ، یہِ لَگہِ یعنی بالکل قہرَس منٛز اَتی پٮ۪ٹھ۔ اس لیے چھُ بہتر یی، پننِس محبوٗبَس کَرو تعریٖف، جان کوٗتاہ چھُم جانہِ جانان، شاہِ مدیٖنہٕ چھُم تابانَے۔ فِدا سر کَرہَس رَٹَس دامانَے، شاہِ مدیٖنہٕ چھُم تابانَے۔ مکہٕ نِش ہِجرت کٔرِتھ یام ٹٲٹھۍ نبیَن، فرضِ عین اوس، پالُن پیوس، مدیٖنس گاہ پیوٚو حُر وروانے، شاہِ مدیٖنہٕ چھُم تابانے۔ یِتھَے کٔنۍ چھُ پننِس محبوبس فدا گژھُن، أمۍ سٕنٛدۍ تعریٖف چھِ کرٕنۍ، مگر پیٖرِ رہبر سُنٛد چھُ گۄڈٕ رٹُن دامنہٕ۔ کیازِ اگر أسۍ انہِ گٹہِ نٮ۪بر نیرو راتہٕ کیُتھ، أسۍ آسو شۄنٛگِتھ، پتہٕ یی اَسہِ نٮ۪بر نیرُن پیٚیہِ، باتھ روٗم یا واش روٗم پیٚیہِ ضروٗرت گژھُن، اگر نہٕ اَسہِ ٹارٕچ آسہِ اَتھس کٮ۪تھ، اَسہِ لگہِ دب، اَسہِ ژھیٚنہِ نس۔ بہتر گوٚو اگر یہِ ٹارٕچ أسۍ اَتھس کٮ۪تھ تُلو، یہِ ہاوِ گاش، اَسہِ لگہِ نہٕ دب کینٛہہ۔ یۄس یہِ ٹارٕچ چھِ انہِ گٹہِ منٛز گاش، یِہوٚے گوٚو پیٖرِ رہبر۔ أمِس گژھِ تھپھ کرٕنۍ، پتہٕ ڈلہِ نہٕ انسان وتہِ دٔچھُن کھووُر۔ یِہوٚے پیغام چھُس بہٕ نوجوانن تہٕ پننٮ۪ن یارن دوستن دِوان۔ بے شک، اَمہِ علاوٕ ؤنۍ تو تُہۍ اَسہِ، مطلب، یُس تۄہہِ یِم لیکھمٕتۍ چھِو کلام، تہٕ یِم کَتھ تعدادَس منٛز چھِ یہِ تۄہہِ کلام لیکھمٕتۍ، تہٕ کٔژ کِتابہٕ، باقٕے چیٖز، تہٕ کَتھ حِسابَس منٛز چھِ یِم ایز اے وٕنکیٚس محفوٗظ تھٲیِتھ؟ یِم حظ چھِ وٕنکیٚن 10 حصہٕ، یعنی دٔہِم حصہٕ چھُ وٕنکیٚن، یِم چھِ 10 حصہٕ، بیٚیہِ چھِ سالارِ کربلا چھِ زٕ، گٔے 12، بیٚیہِ چھِ اصوٗلِ میلاد، گٔے 13، تہٕ باقٕے چھِ بیٚیہِ وٕنکیٚن پرنٹ گژھان۔ یِم چھِ لاتعداد، یِم چھِ قریباً قریباً چھِ یِم 1500 کھۄتہٕ زیادٕ کلام حظ۔ بے شک۔ یُس تۄہہِ مطلب نعت خوٲنی چھو لیٚچھمٕژ یا شٲعری، کُنہِ تہِ قٕسمٕچ شٲعری چھو تۄہہِ لیٚچھمٕژ، تہٕ اَمہِ علاوٕ تُہُنٛد گرِکٮ۪ن ہُنٛد سپورٹ اوسا اَتھ منٛز؟ گرِکٮ۪ن ہُنٛد سپورٹ اوس برابر، چوٗنٛکہِ سون خاندان چھُ پتہٕ پٮ۪ٹھے اوسمُت بُزرگن یہِ حظ یہِ خدمت کران، بے شک۔ بُزرگن ہُنٛد زبردست پیار کران، بے شک۔ بُزرگن احترام کران۔ بے شک۔ تہٕ مےٚ کوٚر ساروی اَتھ منٛز سپورٹ، بے شک۔ مےٚ کٔر نہٕ کٲنٛسہِ تہِ اَتھ منٛز نۄقطہٕ چینی، ہر کٲنٛسہِ کوٚر مےٚ اَتھ منٛز سپورٹ۔ بے شک، بے شک۔ تہٕ تُہُنٛد چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار، تۄہہِ دیُتوٕ اَسہِ یَتھ منٛز ٹایم تہٕ بیٚیہِ سانٮ۪ن نوجوانَن تام یہِ میسیج۔ تہٕ أتھۍ سۭتۍ دِیِو اَسہِ اِجازت، أسۍ روزو یِمَن پٮ۪ٹھ کٲم کَران واریاہ اَصٕل پٲٹھۍ۔ تہٕ دِیِو اَسہِ اِجازت، السلام علیکم۔